شیطان سمکھیو حضرت موسیٰ علیہ الصلوۃ والسلامس۔ حضرت موسیٰ علیہ الصلوۃ والسلامن کوٚرنس عرض، شیطانا، ژٕ کٔمِس انسانس چھُکھ زیادٕ اٹیک کران؟ ژٕ کٔمِس انسانس پٮ۪ٹھ چھُکھ زیادٕ مسلط گژھان؟ شیطان ووٚتھُس، یا جناب موسیٰ، ییٚمِس انسانس منٛز یِم ترٛےٚ خصلت آسن، بہٕ چھُس تٔمِس پتہٕ پتہٕ دوران۔ ییٚمِس انسانس منٛز یِم ترٛےٚ خصلت آسن، سُہ چھُس نہٕ بہٕ ترٛاوان کینٛہہ، تٔمِس چھُس بہٕ گۄڈٕ اٹیک کران۔ حضرت موسیٰ علیہ السلامس کم کم ترٛےٚ خصلت؟ ووٚنُس گۄڈٕنیتھ، استکثر عملہ، العجب، نسی ذنوبہ۔ بہٕ وَنہٕ تۄہہِ یہِ کیٛاہ گوٚو۔ یِم چھِ تِم ترٛےٚ چیٖز، تِم ترٛےٚ بُرٕ صفت، یِم چھِ اکثر اَسہِ منٛز یِوان لبنہٕ، مگر اَسہِ چھَنہٕ پَیی یِم چھِ گۄناہ، اَسہِ چھِ پَیی یِم چھِ ثواب۔ أسۍ چھِ اُلٹہٕ سمجھان۔ گۄڈٕنیُک چیٖز، استکثر عملہ، یُس پنٕنۍ عمل آسہِ بٔڑ زانان، عبادت آسہِ بٔڑ زانان، مےٚ کٔر عبادت، مےٚ کٔر عبادت، وٕچھ تہٕ، مےٚ کٔر یہِ اصل کٲم، مےٚ کٔر نیک کٲم، یہِ چھُ گۄناہ۔ استکثار العمل، یعنی پنٕنۍ عمل زانٕنۍ بٔڑ، پنٕنۍ کٲم زانٕنۍ بہتر۔ یعنی مےٚ پٔر نٮ۪ماز، یہِ چھِ قبوٗل گٔمٕژ۔ اکہِ دۄہ آو صحابی اکھ دوران دوران صُبحٲے پگہٲے ووت حضرت امام علی نقی علیہ الصلوۃ والسلام سٕنٛدِس خدمتس منٛز۔ صُبحٲے پگہٲے ووت امام علی نقی علیہ الصلوۃ والسلامس، امام ہادیس نِش، امام علی نقی۔ دوٚپنس، مولا، مےٚ چھُ دِل خۄش آز۔ دوٚپنس، کیازِ؟ مےٚ واجہِ صُبحٲے پگہٲے ژور غریٖب کورِ نکھٕ۔ مےٚ چھُ دِل خۄش۔ امامن فرمونس، قرآن چھُے نا پوٚرمُت؟ ژٕ کیازِ گوٚکھ پننہِ عملہِ پٮ۪ٹھ خۄش؟ دوٚپُس، اہن حظ، قرآنے پوٚرمُت چھُم۔ دوٚپُس، قرآنس منٛز چھے نا یہِ آیت پٔرمٕژ، ولا تبطلوا صدقاتکم بالمن والاذی، مہٕ ٲسِو پنُن دیُتمُت صدقہٕ بٲطِل کران مِنت تھٲے تھٲے، ہا، مےٚ دیُت، بیٚیہِ دیُتا کٲنٛسہِ۔ یِتھ پٲٹھۍ چھُو پنٕنۍ عمل گژھان ضایع۔ مہٕ ٲسِو پننہِ عملہٕ ضایع گژھان، مہٕ ٲسِو پننہِ عملہٕ ضایع کران۔ گوٚو شیطان ونان حضرت موسیٰ علیہ السلامس، یا موسیٰ، ییٚمِس منٛز یِم ترٛےٚ خصلت آسن، بہٕ چھُس تٔمِس زیادٕ اٹیک کران۔ گۄڈٕنِچ خصلت، استکثر عملہ، یُس پنٕنۍ عمل آسہِ بٔڑ زانان، بٔڑ۔ مےٚ پٔر نٮ۪ماز، یہِ چھُ قبوٗل گٔمٕژ۔ دوٚیِم، نسی ذنوبہ، ییٚمِس پنٕنۍ گۄناہ آسن مٔشتٕے گژھان۔ اکثر چھِ اَسہِ منٛز تِم مومِن یِمن پنٕنۍ عٲب تہٕ پنٕنۍ گۄناہ چھِ گژھان مٔشتٕے، مگر بیٚکہِ سُنٛد گۄناہ چھُنہٕ مٔشِتھ گژھان۔ آ، یہِ گوٚو نا فلٲنۍ، أمۍ چھُ 10 ؤری برونٛہہ پٮ۪ٹھ گۄناہ کوٚرمُت، تَنہٕ پٮ۪ٹھ کۭتیاہ گۄناہ کٔرِتھ ژےٚ پانہٕ، تِم چھی ژےٚ یاد۔ شیطان دپان، ییٚمِس یِم پنٕنۍ گۄناہ آسن نا مٔشِتھ گژھان، بہٕ چھُس زیادٕ اٹیک کران تٔمِس۔ ترٛیٚیِم گوٚو العجب۔ عجب چھُ سُہ گۄناہ اکھ یُس اکثر انسان منٛز لبنہٕ یِوان چھُ، یعنی خود پسندی، پنُن پان کرُن پسند۔ آہ، شوٗبان کیٛاہ چھُس بہٕ؟ یہِ چھُ گۄناہ اکھ۔ پنُن پان ٹوٹھ گژھُن، پنُن پان پسند کرُن، پنُن پان زانُن، بہٕ چھُس اصٕل، باقٕے چھِ بٔلۍ، بہٕ یوت چھُس صاف، باقٕے گٔے کرٛہِنۍ۔ یہِ چھِ انسانس منٛز اکھ نفسیٲتی بٮ۪مٲرۍ اکھ۔ شیطان ونان، ییٚمِس منٛز یِم ترٛےٚ خصلت آسن، تٔمِس چھُس بہٕ زیادٕ پتہٕ دوران۔ گوٚو، حضرت نوح علیہ الصلوۃ والسلام سمکھیو شیطان۔ حضرت نوحن ووٚننس، یا شیطان، ژٕ کر چھُکھ أکِس انسانس پٮ۪ٹھ غلبہٕ کران حٲصِل؟ دوٚپنس، یا نوح، ترٛٮ۪ن جاین پوشم نہٕ انسان کینٛہہ۔ اگر خبر کیٛاہ تہِ کرِ، ترٛٮ۪ن جاین پوشم نہٕ انسان۔ دوٚپُس، کۄس کۄس جاے؟ دوٚپُس، اکھ تَمہِ وِزِ، ییٚمہِ وِزِ نامحرمس نِش آسہِ، کانٛہہ نامحرم لڑکہٕ آسہِ، نامحرم لڑکی نِش کُنُے زوٚنُے بِہِتھ، ییٚتٮ۪ن نہٕ ترٛیٚیمہِ سُنٛد یِنُک موقع آسہِ، دپان شیطان، تَتٮ۪ن چھُس بہٕ زوراوار۔ تلقفناہ تلقف القرع۔ تِتھ پٲٹھۍ چھُ یہِ انسان میٲنِس اتھس منٛز بنٛد، تَمہِ وِزِ پٲٹھۍ أکِس بچہٕ سٕنٛدِس اتھس منٛز چھِ بال آسان۔ تلقفناہ تلقف القرع، قرع گٔے بال، توٗپ۔ اکھ مقام گوٚو سُہ، ییٚلہِ نامحرم لڑکی نامحرم لڑکس نِش بِہِتھ آسہِ، تتھ جایہِ، یتھ جایہِ نہٕ ترٛیٚیمہِ سُنٛد یِنُک چانسا آسہِ، شیطان ونان، بہٕ چھُس زور امہِ وِزِ، مےٚ پوشا کانٛہہ امہِ وِزِ، بہٕ یژھ تہِ ہٮ۪کہٕ کٔرِتھ۔ دوٚیِم مقام گوٚو سُہ، ییٚمہِ وِزِ أکِس فٲصلس آسہِ دۄن درٮ۪ن فٲصلہٕ کرُن۔ شیطان ونان، بہٕ چھُس زور امہِ وِزِ، یِتھ پٲٹھۍ یژھٕ بہٕ ہٮ۪کن یہِ فٲصلہٕ گُمراہ۔ ترٛیٚیِم مقام، ییٚمہِ وِزِ أکِس انسانس شرارت کھسہِ، شیطان ونان، بہٕ چھُس زور امہِ وِزِ۔ گوٚو سُفٲرِش چھُ کران اوٗٹھِم امام پننٮ۪ن شیعن، تہٕ تَمہِ سُفٲرشہِ ہُنٛد، تَمہِ وصیتُک گۄڈٕنیُک ٹُکرٕ پوٚر مےٚ۔ یعنی میٛانٮ۪ن شیعن ؤنۍ زِ یُتھ نہٕ پننِس نفسس پٮ۪ٹھ دِن بیٚیہِ کٲنٛسہِ غلبہٕ کرنہٕ، شیطانس غلبہٕ کرنہٕ۔ دوٚیِم ٹُکرٕ، وَمُرْهُمْ بِصِدْقِ الْحَدِيثِ وَأَدَاءِ الْأَمَانَةِ۔ میٛانٮ۪ن شیعن ؤنۍ زِ، دوٚیِم جملہٕ میٛانہِ وصیتُک۔ گۄڈٕنیُک جملہٕ بوٗزوٕ تۄہہِ، پوٗٹھِم امام ونان۔ دوٚیِم جملہٕ، میٛانٮ۪ن شیعن ؤنۍ زِ، وَمُرْهُمْ بِصِدْقِ الْحَدِيثِ، کتھِ منٛز گژھٮ۪کھ پزر آسُن۔ وَأَدَاءِ الْأَمَانَةِ، بیٚیہِ گژھن امانت دار آسٕنۍ۔ چھا أسۍ پوٚز ونان؟ چھا سٲنِس قولس منٛز پزر؟ چھا سٲنِس کردارس منٛز پزر؟ چھا أسۍ امانت دار؟ أسۍ چھِنہٕ امانت دار کِہیٖنۍ۔ امام صادق فرماوان علیہ الصلوۃ والسلام، وَلَا تَنْظُرُوا إِلَىٰ كَثْرَةِ صَلَاتِهِمْ وَلَا كَثْرَةِ الْحَجِّ وَالزَّكَاةِ۔ اگر ژےٚ وٕچھُن چھُے کانٛہہ چھا ایٖماندار نہ چھا، تیٚلہِ مہٕ گژھ ژرٮ۪ن نٮ۪مازن کُن مہٕ گژھ، اتہِ ہیٚکی دھوکہٕ لٔگِتھ۔ ژےٚ اگر وٕچھنُے چھُے ایٖماندار چھا کِنہٕ نہ، وَلَٰكِنِ انْظُرْ إِلَىٰ صِدْقِ الْحَدِيثِ وَأَدَاءِ الْأَمَانَةِ، تیٚلہِ وٕچھ پٔزۍ زیور کوٗتاہ چھُ تہٕ امانت دار کوٗتاہ چھُ۔ یِم زٕ چیٖز اگر چھِس، تیٚلہِ چھُ ایٖماندار۔